کیاہ کرِ اکھ مول موج سُہ. یہِ چھُ اکھ سُہ بچہٕ یُس وُہ وُہٕرۍ زامُت چھُ, خۄدا رایس خٲطرٕ. پتہٕ حظ ووٚن مےٚ گاڑِ منٛز أمۍ, دوٚپُن ہے یہِ دِلی مان ژٕ بے مور حظ بے مور حظ تَلے بۄن وَس. تہٕ یہِ بوٗز ژٕ وٕچھ یہِ کٔمۍ أنۍ مےٚ ییٖژاہ سختی. مےٚ دوٚپمَس گۄڈٕ بَچاوو أسۍ چون جان پَتہٕ کَڑون یہِ کیاہ پرابلم. اَسہِ دِیو اِنصاف, اگر نہٕ تُہۍ اِنصاف اَسہِ دِیو أسۍ مَرو پَنُن پان. اَسہِ چھُنہٕ کِہیٖنۍ کَرُن, أسۍ زالو مکان, أسۍ چھکو پیٹرول مکانَس. اَسہِ چھُنہٕ بیٚیہِ باقٕے ضوٚرَتھ کِہیٖنۍ, کیونکہِ یہِ اوس دیٖندار لٔڑکہٕ, یہِ اوس نہٕ بے دیٖن کِہیٖنۍ. أمِس تہِ اَسہِ دِیِو اِنصاف, اَسہِ دِیِو ماجہِ کورٮ۪ن دۄن اِنصاف, باقٕے نِش چھِنہٕ أسۍ وَنان یژھان کِہیٖنۍ. مےٚ حظ ناو عبدالعزیٖز بٹ, بہٕ حظ چھُس أمِس فادَر. أمِس چھُ ناو فِردوس احمد بٹ. یہِ حظ آو بودوارِ دۄہ 5 بجے ووت یہِ گَرٕ اَسہِ نِش, مگر یِتھ پٲٹھۍ یہِ اَمہِ برونٛہہ یِوان اوس اَصٕل پٲٹھۍ, بیگ اوس آسان أمِس سۭتۍ, بیٚیہِ اوس آسان خۄش خۄشحال پٲٹھۍ. اَمہِ دۄہ اوس أمِس موٗڈ گوٚمُت خراب. پَتہٕ ووٚن أمِس اَسہِ ژٕ کیٛازِ چھُکھ آز چھُکھ نہٕ آز صحیح حالتَن منٛز کینٛہہ. أمۍ ووٚن دوٚپُن مےٚ ہَسا کٔر تَتہِ سُپرِنٹٮ۪نٛٹَن زیادتی. اَدٕ کیٛاہ, تہٕ بودوارِ دۄہ ییٚلہِ یہِ آو 5 بجے, برٛٮ۪سوار اوس یہِ گَرِ, جُمعہ 8:30 درٛاو یہِ تقریٖباً گَرِ, پَتہٕ مِنَٹ دَہ زیادٕ ٲسیا یا کَم ٲسیا اَمی ٹایمہٕ. واقع اوس أمِس پیش حظ آمُت, أمِس مطلب أمِس اوس آمُت زہر دِنہٕ حظ. پَتہٕ ووٚن مےٚ ییٚمہِ ساتہٕ یہِ صحیح حالتَن منٛز آو, پَتہٕ گٔے أمِس تقریٖباً لگ بگ 3 بجہِ پٮ۪ٹھ اوس یہِ ٹھیٖک, أکِس دۄن گٲنٛٹَن 3 گٲنٛٹَن اوس یہِ ٹھیٖک. مےٚ ووٚن أمِس ہے ژےٚ کیٛاہ سپدییہِ, ژےٚ کیٛاہ کوٚرُتھ؟ أمۍ ووٚن دوٚپُن مےٚ ہَسا آو کھارپورِ پٮ۪ٹھ کار ہُنٛد تامَتھ, مطلب یُس سُہ کھارپوٗر چھُ تَتھ حظ چھُ منٛزٕ یِوان آرٕ, آب چھُ تَتھ منٛز پَکان, تَمہِ اَپورِ پٮ۪ٹھ کار ہُنٛد تامَتھ. دوٚپُن اورٕ ٲس گٲڑۍ پَکان, یِمو کھول حظ بہٕ گاڑِ, دوٚپُکھ وَلہٕ کھَس گاڑِ. مےٚ کٔر دۄیو نَفرو تھپھ, أکِن کٔرنَم کَلَس پٔتۍ کِنۍ تھپھ تہٕ چوہَم دَوا, ٲس بٲتٕل سُہ چوہَم. پَتہٕ چھُنہٕ مےٚ اَتہِ اورٕ پَتہ مےٚ سۭتۍ کیٛاہ سَپدیو. کٲم حظ اوس یہِ کَران بَڈگامہِ اِبنِ سِنا ہاسپِٹَل یُس چھُ تٔتھۍ منٛز, تٔتھۍ منٛز اوس یہِ کٲم کَران. أمِس گٔے آز تَتہِ, أمِس چھُ تقریٖباً یہِ 30 رٮ۪تھ. سٲنۍ مانٛگ چھِ حکوٗمَتَس اَسہِ سۭتۍ گژھِ گژھُن اِنصاف, یہِ بَچہِ کِتھ پٲٹھۍ آو رَٹنہٕ, أمِس سۭتۍ کیٛاہ سَپدیو. سَر أسۍ چھِ أمِس سِسٹَر حظ, تہٕ یہِ ییٚمہِ ساتہٕ یہِ چھُٹی, ییٚمہِ ساتہٕ أمِس چھُٹی دِژٕکھ تَتٮ۪تھَس, یہِ آو گَرٕ بودوارِ دۄہ شامَس آیہِ گَرٕ, اور أمۍ ووٚن تَمہِ ساتہٕ دوٚپُن مطلب کہِ اَسہِ دوٚپ تٔمِس یِہوٚے چھُٹی آکھا, دوٚپُن آ بہٕ آسہٕ چھُٹی. دوٚپُس اَدٕ کیٛاہ ٹھیٖک چھُ, دوٚپُن بہٕ گژھٕ نہٕ وۄنۍ تور کِہیٖنۍ, أمِس وجہ کیٛاہ چھُ؟ دوٚپُن مےٚ گٔے سُپرِنٹٮ۪نٛٹَس سۭتۍ لَڑٲے سَر. اور پَتہٕ ییٚمہِ ساتہٕ یہِ اوس کَران اِبنِ سِنا ہَسپَتال, أمِس گٔے 3 رٮ۪تھ تَتہِ حظ کَران کٲم. اہن حظ, پَتہٕ ووٚن مےٚ أمِس, مےٚ دوٚپمَس کیٛاہ دٔلیٖل گٔے؟ دوٚپُن مےٚ گٔے سُپرِنٹٮ۪نٛٹَس سۭتۍ لَڑٲے, بہٕ چھُس نہٕ بے عزتی ہٕنٛز نوکری کھٮ۪وان, مطلب کٔمِس سہلٕے چھِ اَتھ, کیٚنٛہہ چھُنہٕ پَرواے. دوٚپُن بہٕ گژھٕ نہٕ تور کِہیٖنۍ, مےٚ دوٚپمَس اَدٕ کیٛاہ سہلٕے چھُ, ووٚن مےٚ راتھ سہلٕے چھُ, کیٚنٛہہ چھُنہٕ پَرواے, ژٕ ہیٚزِ نہٕ ٹٮ۪نشَن کِہیٖنۍ نہٕ. اور بیٚکہِ دۄہ گوٚو یہِ, اَسہِ اوس نِکِس وٮ۪کسیٖن حظ کَرُن, یہِ گوٚو ماگَم تہِ, أمۍ ووٚن أمِس دَوا وَوا تہِ اَصٕل پٲٹھۍ آرام سۭتۍ. اَسہِ دوٚپ وۄنۍ اگر أمِس ٹٮ۪نشَن تُلوس کیٛازِ, أمِس ییٚلہِ پَنٕنۍ چھُٹی مۄکلہِ تہٕ یہِ کَرِ کٲم, یہِ گژھِ پانَے, ییٚلہِ یہِ پانہٕ تہِ گژھِ پَرواے چھُنہٕ, أسۍ کَرو أمِس پوٗچھ. اَسہِ دوٚپ گۄڈَے کَرو أمِس مٮ۪نٹٔلی ٹارچَر أسۍ کِہیٖنۍ نہٕ. اور پَتہٕ حظ چھِ گژھان بیٛاکھ دۄہ, جُمعہ چھِ آسان, یہِ چھِ وَنان مےٚ, دَپان جُمعہ دۄہ صُبحٲے, دَپان چھِ دیٖدی بہٕ گژھٕ ہا یور ٹنٛگ, مےٚ چھُ گژھُن ماگَم ماگَم چھُ گژھُن ATMَس پٮ۪ٹھ, تہٕ اَکھ کَڑٕ بہٕ پونٛسہٕ وونٛسہٕ کیٚنٛہہ, تہٕ بیٚیہِ چھِ مےٚ کیٛاہ تام فارم بَرُن, تَتہِ نہٕ چھُنہٕ یِوان ٹایم کِہیٖنۍ نہٕ, اَسہِ چھِ آسان نہٕ تَتہِ راتھ نہ چھِ آسان تَتہِ دۄہ. تہٕ بیٚیہِ چھِ مےٚ کَرٕنۍ کٲم, بیٚیہِ اَپٲری جُمعہ تہِ, تہٕ جُمعہ پٔرِتھ بہٕ یِمہٕ بہٕ گَرٕ. تہٕ کٲم حظ گٔیہِ, یُتھُے یہِ گوٚو نہٕ حظ, منٛزٕ گوٚو اوٚڑٕے گٲنٛٹہٕ, تہٕ مان ژٕ اوٚڑ گٲنٛٹہٕ کَمٕے حظ گٔے, تقریٖباً گٔے 40 مِنَٹ. اَسہِ حظ کوٚرُکھ ٹنٛگمَرگہِ والیو فون, دوٚپُکھ یہِ تُہُنٛد پیشَنٹ حظ چھُ, سُہ حظ چھُ سیٖریَس, تُہۍ یِیِو تُرنٛت. پَتہٕ ییٚتہِ پٮ۪ٹھ چھُ روڈ واریاہ خراب حظ, اَسہِ لوٚگ تھوڑا ییٚتہِ پٮ۪ٹھ ٹایم تور گژھنَس حظ, مگر یہِ حظ اوس پَتہٕ تَمہِ ساتہٕ أمۍ. پَتہٕ حظ ووٚن مےٚ گاڑِ منٛز أمۍ, دوٚپُن ہے یہِ دِدی مان ژٕ بے مور حظ تَلَے بۄن وَس. تہٕ یہِ بوٗز ژٕ وٕچھ یہِ کٔمۍ أنۍ مےٚ ییٖژاہ سختی. مےٚ دوٚپمَس گۄڈٕ بَچاوو أسۍ چون جان پَتہٕ کَڑون یہِ کیٛاہ پرٛابلَم چھِ. تہٕ بیٚیہِ ییٚمہِ ساتہٕ یہِ چھُٹی اوس یِوان, یہِ اوس یِوان اَصٕل پٲٹھۍ, آز اوس نہٕ یہِ خۄش تہٕ خۄشحال کِہیٖنۍ. أسۍ چھِ کَران مطلب أپیٖل, أسۍ چھِ وَنان سُپرِنٹٮ۪نٛٹَن اگر أمِس ساتَن لَڑٲے کٔر, بیگ کیٛازِ گوٚو بنٛد؟ ییٚمہِ ساتَن چھُٹی میلان چھِ تہٕ اَمہِ ساتَن کیٛازِ گوٚو أمۍ سُنٛد بیگ بنٛد؟ أمِس یہِ حظ اوس آمُت عیٖذ دۄہ, حظ اوس یہِ 4 دۄہَن, تَمہِ پَتہٕ آو, أمِس حظ ٲس چھُٹی, مگر اگر یہِ یِتھ پٲٹھۍ ترٛووُکھ کیٛازِ؟ اور اگر یہِ ترٛووُکھ تَمہِ ساتہٕ, اگر أمِس کَرٕنۍ ٲس کٲم, تِمَن اوس گۄڈَے أمۍ سٕنٛدِس مٲلِس کَرُن فون, اگر اَسہِ لَڑٲے گٔے تہِ کیٛاہ فِردوس احمد ووتا صحت سلامت گَرِ؟ اگر تِمو أمِس مٮ۪نٹٔلی ٹارچَر کٔرۍ تَتہِ, کوٚر حظ کیٛازِ؟ اورٕ یہِ گوٚو پَتہٕ مجبوٗر, أمِس کیٛاہ کوٚرُکھ تہِ پَتہٕ اللہ تعالیٰ حظ. أسۍ چھِ یژھان وۄنۍ اَسہِ دِیِو اِنصاف, اگر نہٕ تُہۍ اِنصاف اَسہِ دِیِو أسۍ مَرو پَنُن پان,
چھُنہٕ کِہیٖنۍ کَرُن، أسۍ زالو مَکان، أسۍ چھَکو پیٹرول مَکانَس، اَسہِ چھُنہٕ بیٚیہِ باقٕے ضوٚرَتھ کِہیٖنۍ، کیونکہِ یہِ اوس دیٖندار لٔڑکہٕ، یہِ اوس نہٕ بے دیٖن کِہیٖنۍ، أمِس تہِ اَسہِ دِیِو اِنصاف، اَسہِ دِیِو ماجہِ کورٮ۪ن دۄن اِنصاف، باقٕے نِش چھِنہٕ أسۍ وَنان یَژھان کِہیٖنۍ. اَسہِ چھُنہٕ اَمہِ وَرٲے کِہیٖنۍ سہار، أسۍ چھِ مٲلۍ پَتھر، مےٚ چھُ خاندَر حظ کوٚرمُت، مےٚ چھُ مول تہٕ موج بَس، مےٚ چھِ آمٕژ سٔرجِری حظ، مےٚ چھِنہٕ گٔمٕتۍ وٕنہِ زٕ رٮ۪تھ تہِ سٔرجِری کٔرمٕتِس کِہیٖنۍ نہٕ، مگر وۄنۍ ترٛٲے أسۍ خۄدا صٲبَن پَتھَر تہٕ وۄنۍ دِیِو اَسہِ اِنصاف، أسۍ چھِ وَنان یی أسۍ دِیِو اِنصاف، اَسہِ دِیِو قتلَس قتل، أمِس کیٛازِ کٔرِو، اگر أمِس مطلب سُپرِنٹٮ۪نٛٹَس سۭتۍ لَڑٲے تہِ ٲس تہٕ تٔمۍ کیٛازِ دیُت أمِس بیگ تَمہِ ساتَن، بیگ کیٛازِ کوٚر تٔمِس بنٛد أمۍ؟ أسۍ حظ چھِ أمِس قرضَن حظ، یہِ اوس تیوٗتاہ اَصٕل لٔڑکہٕ یَتھ نہٕ کینٛہہ حد چھُ کینٛہہ، یَتھ ایریاہَس منٛز اوس یہِ سٕپیشَل لٔڑکہٕ حظ، اَسہِ چھُنہٕ فِکرِ تَران کینٛہہ أمِس سۭتۍ کیٛاہ اٮ۪کسِڈٮ۪نٛٹ سَپدیو، أسۍ چھِ وۄنۍ کَران زیادٕ دٔلیٖلہٕ ؤلیٖلو بغٲر رِکوٮ۪سٹ ڈی سی بارہمولاہَس، ٹنٛگمرگ کُنزر ایس ایچ اوس اور ایس ڈی ایم صٲبَس، مہربٲنی تہٕ مہربٲنی خۄدا کے لیے یہِ گژھِ پَتہ لَگُن، تِکیٛازِ یہِ چھُنہٕ اوس نہٕ تیُتھ بَچہِ کینٛہہ، نہٕ ڈرٛگٕس، نہٕ کانٛہہ چیٖز، نہٕ سِگریٹ، یہِ چھُ نٮ۪مازِ گُزار، پانٛژھ ٹایم نٮ۪مازِ گُزار، اگر سانہِ کٔشیٖرِ منٛز یِتھی یِتھی مَسلہٕ روٗدۍ گژھان، یِمَن پوٗچھ تاچھ گوٚو نہٕ کینٛہہ، کیٛاہ کَرِ اَکھ مول موج سُہ، یہِ چھُ اَکھ سُہ بَچہِ یُس وٕہۍ وٕہٕرۍ زامُت چھُ، خۄدا را اَسہِ خٲطرٕ کٔرۍزیو اِنصاف، باقٕے کیٛاہ وَنو أسۍ، تِکیٛازِ ییٚتہِ چھُ یَتھ ایریاہَس منٛز چھِنہٕ یِتھۍ اِنسِڈٮ۪نٛٹ وٕنہِ گژھان گٔمٕتۍ ٲسۍ، یُتھ اِنسِڈٮ۪نٛٹَے چھُنہٕ زانٛہہ گوٚمُت، کیٛازِ گوٚو اگر نہٕ کٲنٛسہِ سۭتۍ کانٛہہ قٕصَے چھُنہٕ، فون دِمو أسۍ، أمۍ سٕنٛز ڈِٹیل نِیِو تُہۍ، یہِ اوس اِبنِ سنا ہاسپِٹَلَس منٛز کَران سٔروِس پٔکِتھ اَکہِ ؤہٕرۍ پٮ۪ٹھ، اَسہِ چھُنہٕ فِکرِ تَران کینٛہہ، یہِ چھُنہٕ آن ڈیوٗٹی آو یہِ چھُٹی پٮ۪ٹھ، یُس نہٕ أمِس چھُٹی ٲس کینٛہہ، مگر یہِ آو گَرٕ، گَرِ بیوٗٹھ شامَس، صُبحٲے دوٚپُن بہٕ گژھٕ اے ٹی ایمَس پٮ۪ٹھ، یُتُے بَنیو مَسلہٕ، وٕنۍکٮ۪نَس چھِ واریاہ ٹٮ۪کنالجی اَصٕل اَصٕل، سی سی کیمرا چھُ، تِم کٔرِنۍ کیمرا یوٗز، مہربٲنی کٔرِتھ اَسہِ دِنۍ اِنصاف، اَسہِ گژھِ اِنصاف، اَسہِ چھِنہٕ کٲنٛسہِ ہِنٛز رۄپیہِ ضوٚرَتھ کینٛہہ، مگر یہِ لٔگِن پَتہ کہِ یہِ کٔمۍ کوٚر، تِکیٛازِ آگے گژھِ نہٕ یِتھۍ مَسلہٕ گژھٕنۍ اَسہِ سۭتۍ کینٛہہ حظ.